اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم پیارے بچوں السلام علیکم تاریخ چھ وہ مئی زٕ ساس وُہ مضمون چھ کٲشُر جماعت چھ ترٛےٚ موضوع چھ بولۍ یعنی کہ آواز جاناوارن ہٕنٛز آواز بۄن کَنۍ چھِ کیٚنٛہہ آواز دِتھ بہٕ پَرٕ گۄڈٕ یِم ٹیٖرِو ٹیٖرِو چیٖرِو چیٖرِو گوٚو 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 ٹاو ٹاو پِچ پِچ ٹیٖرِو ٹیٖرِو چیٖرِو چیٖرِو گوٚو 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 ٹاو ٹاو پِچ پِچ تُہۍ ٲسِو زانان زِ یِم بولۍ یِم آواز کِمَن کِمَن جاناوارَن ہٕنٛز چھِ یِتھ کٔنۍ اِنسان چھِ پَنٕنٮ۪ن خیالاتَن ہُنٛد اِظہار کَران کَتھو سۭتۍ تٔمِس چھِ اللہ تعالیٰ ہَن دِژمٕژ کَتھ کَرنٕچ صلٲحیت یِتھَے پٲٹھۍ چھِ مُختلِف جاناوار پَنُن آواز کَران ؤلِو وٕچھو کِتابہِ پٮ۪ٹھ بَچو تُہۍ تھٲیِو پَنٕنۍ پَنٕنۍ کِتاب پانَس برٛونٛہہ کَنۍ تہٕ وٕچھِو کُس جاناوار کَم کَم بولۍ چھِ کَران ٹیٖرِو ٹیٖرِو چیٖرِو چیٖرِو گوٚو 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 ٹاو ٹاو پِچ پِچ ہٲر کَران ٹیٖرِو ٹیٖرِو اَسہِ چھِ اَتہِ برٛونٛٹھ کَنۍ کِتابہِ منٛز ہٲیِتھ ہٲر ہٲر کیٛاہ چھِ کَران ہٲر کُس آواز چھِ کَڑان ہٲر چھِ کَران ٹیٖرِو ٹیٖرِو کاو کَران ٹاو ٹاو برٛونٛٹھ کَنۍ چھِ کاو ہٲیِتھ کاو سٕنٛز شکٕل چھِ کِتابہِ پٮ۪ٹھ ہٲیِتھ کاو چھِ کَران ٹاو ٹاو کاو چھِ کَران آواز ٹاو ٹاو کُکِل کَران گوٚو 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 کُکِل تہِ چھِ ہٲیِتھ اَتہِ برٛونٛہہ کَنۍ کُکِل کیٛاہ چھِ کَران گوٚو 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 ژٔر کَران چیٖرِو چیٖرِو ژٔر ژَرِ ہٕنٛز شکٕل تہِ چھِ ہٲیِتھ تصویٖر چھِ ژَرِ ہٕنٛز دِتھ ژٔر کیٛاہ چھِ کَران ژٔر کَران چیٖرِو چیٖرِو ژٔر چھِ کَران آواز چیٖرِو چیٖرِو بُلبُل کَران پِچ پِچ بُلبُل چھِ کَران پِچ پِچ بُلبُل سٕنٛز شکٕل تہِ چھِ ہٲیِتھ مَشِق برٛونٛہہ کَنۍ چھِ مَشِق بۄن کَنۍ چھِ کیٚنٛہہ آواز دِتھ یِمَن ہٕنٛز مَشِق چھِ کَرٕنۍ یِم چھِ لیکھٕنۍ کہِ پَنٕنہِ کاپی پٮ۪ٹھ پَتہٕ چھِ یاد کَرٕنۍ چیٖرِو چیٖرِو ٹاو ٹاو گوٚو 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 پِچ پِچ چین چین بَچو آز گوٚو یوٗتُے پَگاہ کَرو یِم لیسنٕکۍ سوال أسۍ کَرمو بہٕ پَتہٕ تۄہہِ بیٚیہِ رِپیٖٹ بولہِ یعنی کہِ آواز کینٛژَن جاناوارَن ہٕنٛز آواز ٹیٖرِو ٹیٖرِو چیٖرِو چیٖرِو گوٚو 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 ٹاو ٹاو پِچ پِچ کُس جاناوار کیٛاہ آواز چھِ کَران ہٲر کَران ٹیٖرِو ٹیٖرِو کاو کَران ٹاو ٹاو کُکِل کَران گوٚو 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 ژٔر کَران چیٖرِو چیٖرِو بُلبُل کَران پِچ پِچ مَشِق چھِ مَشِق گٔے لیکھِو مَشِق کٔرِو بار بار لیکھِو لیکھِو چیٖرِو چیٖرِو لیکھِو یِم آواز بۄنہٕ کَنۍ پَنٕنۍ کاپی کٔڑِو نٮ۪بَر پَنٕنۍ کِتاب تہِ کٔڑِو نٮ۪بَر کِتابہِ پٮ۪ٹھ چھِ دِتھ چیٖرِو چیٖرِو ٹاو ٹاو گوٚو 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 پِچ پِچ چین چین باقٕے وَسلام